اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ڈیئر سٹوڈنٹس، السلام علیکم۔ Class fourth, subject EVS, topic types of food. پیارے بچو، آز چھُ اَسہِ پَرُن ٹائپس آف فوڈ۔ راتھ پوٚر اَسہِ فوڈ کیٛاہ گوٚو تہٕ بیٚیہِ کیٛازِ چھُ نیٖڈ فوڈٕچ، why do we need food؟ اَسہِ کیٛازِ چھِ فوڈٕچ نیٖڈ؟ تہٕ اَسہِ پوٚر پَتہٕ راتھ اَتھ آف لاین کلاسَس منٛز کہِ یُس یہِ فوڈ چھُ، یہِ چھُ اَسہِ انرجی دِوان، یہِ چھُ اَسہِ سٹرانگ بناوان، یہِ چھُ، it builds our body، یہِ چھُ سٲنۍ باڈی بناوان، it makes us grow، یہِ چھُ اَسہِ بڑراوان، it repairs the body parts۔ گوٚو، یہِ چھُ فوڈٕچ اَسہِ، مطلب، پوٚر اَسہِ کہِ فوڈ کیٛاہ کیٛاہ چھُ اَسہِ دِوان۔ آز چھُ اَسہِ پَرُن ٹائپس آف فوڈ۔ پیارے بچو، آز چھُ اَسہِ پَرُن ٹاپک ٹائپس آف فوڈ، کہِ ٹائپس آف فوڈ کم چھِ۔ All food falls into three types۔ دَپان، یِمَن فوڈن چھِ ترٛےٚ قٕسم۔ یِمَن فوڈن کٔژ قٕسم چھِ؟ ترٛےٚ قٕسم چھِ یِمَن فوڈن۔ Three types. یِمَن فوڈن چھِ ترٛےٚ قٕسم۔ They are، سُہ کُس کُس چھُ؟ اَکھ چھِ باڈی بلڈنگ فوڈس، اَکھ گوٚو باڈی بلڈنگ فوڈس، یَتھ منٛز پروٹینز آسان، سُہ گوٚو باڈی بلڈنگ فوڈس۔ بیٛاکھ گوٚو انرجی گِوِنگ فوڈس، یِمن منٛز چھِ کاربوہائیڈریٹس اینڈ فیٹس، یِم اَسہِ انرجی دِوان چھِ، یِم انرجی اَسہِ فوڈ دِوان چھِ، تِمن فوڈن منٛز چھِ کاربوہائیڈریٹس اینڈ فیٹس۔ بیٛاکھ قٕسم گوٚو فوڈن ہُنٛد پروٹیکٹِو فوڈس۔ یِمن پروٹیکٹِو فوڈن، یُس پروٹیکٹِو فوڈس گٔے منرلز اینڈ وِٹامِنز، یِمن فوڈن منٛز منرلز تہٕ وِٹامِنز آسان، تِم گٔے پروٹیکٹِو فوڈس۔ یِم چھِ ترٛےٚ تُہٕنٛزِ کِتابہِ پٮ۪ٹھ دِتھ۔ Types of food. All food falls into three types. They are body building foods, proteins, energy giving foods, carbohydrates and fats, protective foods, minerals and vitamins. وۄنۍ پَرو أسۍ گۄڈٕنٮ۪تھ body building foods. Proteins are body building foods. These foods make us grow tall and strong. Babies and young children need more protein than adults. Milk, milk products, pulses, dals, beans, peas, nuts, soybean, meat, fish and eggs are rich source of proteins. پیارے بچو، کہِ ووٚن اَسہِ گۄڈٕنٮ۪تھ، نوٚم اَسہِ پٔرۍ یِم ترٛےٚ قٕسم فوڈ چھِ، مطلب، all food falls into three types. Body building food گوٚو اَکھ قٕسم، انرجی گِوِنگ فوڈ گوٚو بیٛاکھ قٕسم، پروٹیکٹِو فوڈ گوٚو بیٛاکھ قٕسم۔ وۄنۍ کَرو أسۍ الگ الگ ایکسپلین۔ گۄڈٕنٮ۪تھ کَرو ایکسپلین یُس باڈی بلڈنگ فوڈس چھِ، یِم کَم گٔے۔ Proteins are body building foods. یہِ چھُ تۄہہِ، یہِ تھاو یاد کہِ یَتھ پروٹینز یَتھ لیکھِتھ، یِمن فوڈن منٛز پروٹینز آسان، تِم فوڈ گٔے باڈی بلڈنگ فوڈس۔ تَوَے ووٚن اَسہِ proteins are body building foods۔ یِمن فوڈن منٛز پروٹینز آسان، تِم گٔے body building foods. These foods make us grow tall and strong. یِم فوڈ أسۍ کھٮ۪وان چھِ، یِمن فوڈن منٛز پروٹینز چھِ آسان، تِم چھِ اَسہِ گرو کران، بڑراوان، ٹال زیٹھراوان اینڈ سٹرانگ، بیٚیہِ اَسہِ مضبوٗط بناوان۔ یہِ تھاوو یاد أسۍ، یِمن فوڈن منٛز پروٹینز آسان، تِم فوڈ چھِ اَسہِ گرو کران، ٹال کران، زیٹھراوان اَسہِ اینڈ سٹرانگ، بیٚیہِ اَسہِ مضبوٗط بناوان۔ Babies and young children need more protein than adults. لۄکٹٮ۪ن بچن تہٕ جوانن، ینگ چلڈرن، لۄکٹٮ۪ن بچن تہٕ ینگ چلڈرنن، یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ آسان، تِمن چھِ زیادٕ ضروٗرت آسان پروٹین فوڈن ہٕنٛز، بنسبت کہِ اڈلٹ بالغ آسان، تِمن چھِنہٕ تیٖژاہ ضروٗرت آسان کینٛہہ یِمن فوڈن ہٕنٛز، باڈی بلڈنگ فوڈن ہٕنٛز۔ وٕچھ اَسہِ یہِ باڈی، یُس یہِ پروٹینز آسان چھِ، یہِ کٕمن منٛز فوڈن منٛز آسان چھِ؟ پروٹین آسان چھِ مِلک، مِلک پروڈکٹس، وٕچھ سا مِلک، یُس یہِ پروٹینز آسان چھِ، پروٹینز کتھ منٛز چھِ آسان؟ أسۍ لیکھو پروٹینز۔ پروٹینز کتھ کتھ فوڈس منٛز چھِ آسان؟ یہِ چھِ آسان مِلک، دۄدس منٛز، دۄدس منٛز چھِ پروٹینز آسان، مِلک پروڈکٹس، بیٚیہِ نہٕ مِلک پروڈکٹس آسان، نۄم چیٖز دۄدُک آسان بنان، تِمن چیٖزن منٛز چھِ پروٹینز آسان، مِلک پروڈکٹس، پلسز، دالن منٛز تہِ گٔے پروٹینز، پلسز، نۄم پلسز گٔے دالہٕ، دالن منٛز چھِ آسان یہِ، بینز، بیٖنن منٛز تہِ چھِ آسان یہِ پروٹینز، پیٖز، پیٖزن منٛز تہِ، نٹس، یِمن منٛز تہِ چھِ آسان، سویابیٖنس منٛز تہِ چھِ آسان، سویابیٖنس منٛز چھِ پروٹینز آسان، میٖٹ گوٚو مازس منٛز تہِ چھِ آسان پروٹینز، فِش گوٚو گاڈن منٛز تہِ چھِ آسان proteins, and eggs, eggs گٔے ٹھوٗل، ٹھوٗلن منٛز چھِ پروٹینز آسان، are rich source of proteins. گوٚو پیارے بچو، وۄنۍ توٚر تۄہہِ فِکرِ، یِم پروٹینز چھِ اَسہِ ضروٗری کھیٚنۍ۔ گوٚو یِم فوڈ چھِ اَسہِ ضروٗری کھیٚنۍ، یِمن فوڈن منٛز پروٹینز آسان۔ گوٚو یِم فوڈ چھِ اَسہِ کران، یِم چھِ اَسہِ گرو کران، یِم چھِ اَسہِ ٹال کران، یِم فوڈ چھِ اَسہِ، یِمن فوڈن منٛز پروٹین آسان چھِ، یِم چھِ اَسہِ بیٚیہِ سٹرانگ بناوان۔ وۄنۍ وٕچھو أسۍ یِم کٕم چیٖز چھِ، یِم چیٖز اَسہِ کھیٚنۍ پَزن، بیٚیہِ یِمن چیٖزن منٛز یِم پروٹینز آسن۔ اَسہِ پَزِ مِلک کھیوٚن، مِلک گوٚو دۄد پَزِ اَسہِ کھیوٚن، ییٚمہِ سۭتۍ اَسہِ پروٹین مُہیا گژھِ۔ مِلک پروڈکٹ، بیٚیہِ یِمن چیٖزن منٛز دۄد آسہِ آسان، تِم چیٖز تہِ پَزن اَسہِ کھیٚنۍ۔ پلسز، دال تہِ پَزن اَسہِ کھیٚنۍ، یِم بینز تہِ پَزن اَسہِ کھیٚنۍ، پیٖز، nuts, soybean, meat, fish and eggs۔ گوٚو، یِم چیٖز پَزن اَسہِ کھیٚنۍ، یِم چیٖز، they are rich in proteins، یِمن منٛز چھِ پروٹینز آسان، یِم چیٖز پَزن کھیٚنۍ اَسہِ، ییٚمہِ سۭتۍ أسۍ صحت مند روزو، ییٚمہِ سۭتۍ سون صحت ٹھیٖک روزِ۔ یِم گٔے اَسہِ، یِم پٔرۍ اَسہِ باڈی بِلڈِنگ فوڈس، گوٚو، یِم ٲسۍ أسۍ باڈی بِلڈِنگ فوڈس پَران، تہٕ یِم چھِ ضروٗری۔ گوٚو، باڈی بِلڈِنگ فوڈس چھِ اَسہِ تِم چیٖز کھیٚنۍ، یِمن چیٖزن منٛز پروٹینز آسن۔ تِم کٔرۍ مےٚ ایکسپلین اَکہِ اَکہِ کہِ تِم کٕم چیٖز چھِ، یِم چیٖز پَزن اَسہِ کھیٚنۍ۔ ییٚلہِ أسۍ یِم چیٖز کھٮ۪مو، تیٚلہِ گژھِ اَسہِ پروٹینز باڈی منٛز مُہیا، تہٕ تیٚلہِ بَنہِ سٲنۍ باڈی۔ پَتہٕ چھُ دوٚیِم ٹاپِک اَسہِ energy giving foods. Energy giving foods. Energy, یِم اَسہِ طاقت دِوان، انرجی دِوان چھِ، تِم فوڈ کٕم چھِ؟ تِم فوڈ چھِ اَسہِ کھیٚنۍ، تِم فوڈ، یِمن فوڈن منٛز کاربوہایڈریٹس آسن، بیٚیہِ فیٹس آسن۔ Carbohydrates and fats gives us energy۔ گوٚو کلیئر، یِم کاربوہایڈریٹس، فیٹس أسۍ کھٮ۪وان، تِم دِن اَسہِ energy. Sugar and starch are rich in carbohydrates۔ یِم شوگر، کھنڈ، اینڈ سٹارچ، یِم چھِ زٕ چیٖز، یِمن منٛز زیادٕ کاربوہایڈریٹس آسان چھِ۔ These foods give us strength، یِم فوڈ چھِ اَسہِ سٹرینگتھ دِوان، طاقت دِوان، انرجی دِوان، ٹُو ورک، کٲم کرنہٕ خٲطرٕ، رن، پلے، دورنہٕ خٲطرٕ، گِنٛدنہٕ خٲطرٕ، اینڈ سٹڈی، پرنہٕ خٲطرٕ، ایٹسٹرا۔ گوٚو، تِمو مطلب گوٚو، ییٚلہِ أسۍ یِم انرجی گِوِنگ فوڈس کھٮ۪مو، کاربوہایڈریٹس، فیٹس ییٚلہِ کھٮ۪مو أسۍ، یِم چھِ اَسہِ سٹرینگتھ دِوان، بیٚیہِ انرجی دِوان کٲم کرنہٕ خٲطرٕ۔ مطلب، اَسہِ زن آسہِ کٲم، رن، دورُن آسہِ، پلے، گِنٛدُن آسہِ، بیٚیہِ پرُن آسہِ، اَمہِ سۭتۍ چھِ اَسہِ یِمو کاربوہایڈریٹس، فیٹس سۭتۍ یہِ انرجی گژھان حٲصِل، أسۍ چھِ یِم چیٖز ہٮ۪کان کٔرِتھ۔ Sugar is present in all fruits۔ یہِ شوگر یُس آسان، یہِ چھُ تمام فروٹن منٛز آسان available. Honey, beetroot and sugar cane۔ یِتھے پٲٹھۍ چھِ یِمن فروٹن منٛز ہونی تہِ چھِ آسان پریزنٹ، بیٖٹ روٗٹ تہِ اینڈ شوگر کین تہِ چھِ آسان پریزنٹ۔ سٹارچ پریزنٹ، یُس سٹارچ چھِ آسان کٕمن منٛز موٗجوٗد؟ رایسس منٛز، بتس منٛز، ویٖٹ، کٕنکن منٛز، پوٹیٹو، ٲلوَن منٛز، سویٹ پوٹیٹو، تِمن منٛز تہِ، ٹوبیکوس منٛز تہِ اینڈ یامس منٛز، یِمن منٛز چھِ آسان starch. Fats give us more energy than carbohydrates۔ مگر فیٹس چھِ آسان، تِم چھِ اَسہِ زیادٕ انرجی دِوان، کاربوہایڈریٹس چھِ اَسہِ فیٹس دِوان زیادٕ energy. If fats are not used up in the body، اگر نہٕ باڈی منٛز فیٹس استعمال گژھن کینٛہہ، it increase the body weight، تیٚلہِ چھِ سانہِ باڈی ہُنٛد وزن ہُران، بڑان، which is not good for health۔ وزن زیادٕ بڑُن چھُنہٕ، یوٗتاہ أمِس پنُن، مطلب، ویٹ گژھِ آسُن أکِس انسانس، اگر تٔمِس انکریز گوٚوس، سُہ چھُنہٕ صحت خٲطرٕ ٹھیٖک آسان کِہیٖنۍ۔ تَوَے گژھن یِم فیٹس آسان چھِ، تِم گژھن یوٗز گژھُن سانہِ باڈی منٛز، تاکہِ سٲنۍ باڈی روزِ ٹھیٖک۔ اگر نہٕ تِم فیٹس یوٗز گٔے کینٛہہ، تیٚلہِ چھِ اَسہِ باڈی ویٹ ہُران۔ All oily foods have fat in them۔ یِم تہِ آیلی چیٖز آسان چھِ، تِمن منٛز چھُ فیٹ آسان۔ Oil seeds like groundnuts, cashew nuts۔ وٕچھ سا، آیل سیٖڈس کٕم کٕم چھِ؟ گراوُنڈ نٹ چھِ، یا کیشو نٹس چھِ، کوکونٹ چھِ، ویجیٹیبل گھی چھِ، بٹر چھِ، گٔے تھٔنۍ، مِلک، دۄد چھِ، چیٖز، ژامن، ایگس، ٹھوٗل، have fat in them۔ یِمن چیٖزن منٛز سارنٕے فیٹ آسان۔ گوٚو، یِم آیل سیٖڈس آسان چھِ، تِمن منٛز سارنٕے فیٹ آسان۔ یِم یتھ تۄہہِ ایکسپلین کٔرۍ، آیل سیٖڈس چھِ، گراوُنڈ نٹ چھِ، کیشو نٹس چھِ، کوکونٹس چھِ، ویجیٹیبل گھی چھِ، بٹر چھِ، milk, cheese, eggs have fat in them۔ یِمن سارنٕے چیٖزن منٛز چھُ فیٹ آسان موٗجوٗد۔ تِمو گوٚو، یِم چیٖز تہِ پزن اَسہِ کھیٚنۍ، یِم انرجی گِوِنگ فوڈ چھِ، یِم تہِ پزن اَسہِ کھیٚنۍ، ییٚمہِ سۭتۍ اَسہِ کاربوہایڈریٹس تہٕ بیٚیہِ فیٹ، تِم فوڈ کھیٚنۍ، یِمن منٛز کاربوہایڈریٹس، فیٹس آسن، یِم چیٖز کھیٚنۍ، تاکہِ اَسہِ میلہِ انرجی تہٕ أسۍ ہٮ۪کو پٔرِتھ تہٕ أسۍ ہٮ۪کو گِنٛدِتھ تہِ، أسۍ ہٮ۪کو دوٗرِتھ تہِ۔ ڈِیر سٹوڈنٹس، مےٚ چھُ اُمید تۄہہِ آسیو یہِ آف لاین کلاس سمجھ آمُت کہِ باڈی بِلڈِنگ فوڈس کم گٔے تہٕ انرجی گِوِنگ فوڈس کم گٔے، تہٕ انشاءاللہ منٛز پرو أسۍ پروٹیکٹِو فوڈس کم، أسۍ پرو بیٚکِس کلاسس منٛز۔ باقی والسلام۔